واریاہو بٮ۪مارو چھُ التماس دُعا۔ تَوٕ کِنۍ أسۍ اَنو پروردگارس شفیع بیمارِ کربلا امام۔ دَپ تِمن بخشِ شفا۔ آمین۔ چھُس یہِ راہ دۄکھ دریاس زن برگہِ کاہ۔ جگر چھُم۔ آمین۔ سٲری مُژرٲیزیو پنٕنۍ دہان، یِمن دہانن کٔرِو رٲچھ فاطمہ زہرا۔ چھُس ییران دۄکھ دریاس زن برگہِ کاہ۔ جگر چھُم ہۄکھانٕے، ترٛاوُن چھُم نرم کینٛہہ، یہِ چھُ ہۄکھان۔ جگر میانہِ آیہِ گوٚو نہٕ وُنہِ سیوٚد کینٛہہ۔ اَکہِ آوازِ منٛز ہۄکھانٕے۔ جگر چھُ گواہ بحر بکا۔ بحر البکاس منٛز چھِ لیکھان، یِتھَے کٔنۍ چھُ وَنان، منٛز چھِ لیکھان۔ منٛز چھِ۔ بڑٕ بہتریٖن پوٚرُو جناب زہرا، کٔرِنو دیٖن دُنیا۔ آمین۔ بیٚیہِ اَکہِ لَٹہِ یِم منٛز چھِ لیکھان، منٛز چھِ لیکھان۔ چھِ گواہ بحر بکا۔ منٛز چھِ لیکھان۔ بحر البکاس منٛز چھِ۔ کِتابہِ ہُنٛد ناو۔ اَمہِ چی اکھ رٮ۪وایت نقل کران، بحر الوقاص منٛز چھِ لیکھانٕے، رٮ۪وایت کران نقل اَمہِ کِتابہِ ہٕنٛز، اکھ واقعہ کران نقل اَمہِ کِتابہِ ہُنٛد۔ کِتھ کٔنۍ وَنان یہِ مُصنِف؟ خدایا شفیع چھے جناب زہرا۔ اَوَے پوٚرُم یہِ مضموٗن، واریاہو بٮ۪مارو چھُ التماس۔ شفیعن اوس کربلہُک بٮ۪مار امام زین۔ پرٛٮ۪تھ بٮ۪مارس بخشہِ شفا۔ آمین۔ باغبان پوٗرِس منٛز چھُ اکھ مخصوٗص بٮ۪مارا، اکھ جوان چھُ بٮ۪مار۔ خدایا، شفیع چھُے نوجوان علی اکبر، تٔمِس جوانس تہِ بخش شفا۔ آمین۔ شبیر صٲب چھُ اَسہِ یَتھ مجلِس منٛز بٮ۪مار۔ خدایا، شفیعن نَے عظمتِ بٮ۪مارِ کربلا، أمِس تہِ بخش شفا۔ آمین۔ بیٚیہِ چھُ واریاہو، واریاہو التماس۔ جایہِ جایہِ رنٛگہٕ رنٛگہٕ چھِ بٮ۪مار، جایہِ جایہِ چھِ بٮ۪مار۔ بجن بجن لا علاج بٮ۪مارٮ۪ن منٛز چھِ مُبتلا۔ خبر أسۍ کیٛازِ گٔے یِمن بٮ۪مارٮ۪ن منٛز مُبتلا؟ أسۍ ما مشرٲے بٮ۪مارِ کربلا؟ ؤلِو، آز کرِ نظر بٮ۪مارِ کربلا۔ آز بخشہِ سانٮ۪ن بٮ۪مارن شفا۔ آمین۔ خدایا، شفیعن مے، شفیعن مے بٮ۪مارِ کربلا۔ سٲری تُلِو اَتھٕ۔ یہِ زانہِ سُے، یہِ زانہِ سُے، ییٚمِس گرس منٛز بٮ۪مار چھُ آسان۔ بٮ۪مار للوُن وَنو جناب زینبس۔ خدایا، سارنٕے بٮ۪مارن بخش۔ آمین۔ یِمن دٲدۍ لدن۔ سیوٚد چھُ وَنُن یہِ، گٔیہِ تھا، تھوٚد پہنتھ، گٔیہِ تھا۔ یِمن دٲدۍ لدن دۄکھ سوٚدرٕ گٔے۔ بوٗزِتھ پانہٕ چھِ دود زانان تِمے یہِ دود۔ تِمے یہِ دود زانان۔ کٲشِر پٲٹھۍ وَنوس، ییٚمِس یہِ اَتھَس پٮ۪ٹھ توٚمُل پیٚیہِ، سُے زانہِ اَمِچ دَگ۔ یِم اَتھ مرحلَس منٛز گُزریمٕتۍ آسَن، یِمَن مُصیٖبت آمُت آسہِ، یِمَن بٔنِتھ آمُت آسہِ، تِمَے زانَن زِ مُصیٖبت کَتھ چھِ۔ تِمَے زانَن یہِ دود کَتھ چھِ۔ یِمَن دٲدۍ لَدَن گٔیہِ تھا تِمَے یہِ دود زانَن، گٔیہِ تھا تِمَے یہِ دود زانَن۔ دۄکھ سوٚدرٕ گٔے۔ تِمے یہِ دود زانان۔ چھُس ییران دۄکھٕ دٔریاس، زن برگہِ کاک۔ برگہِ کاک گوٚو پنہٕ ؤتھٕر۔ دَپان، بہٕ ہسا چھُس اکھ دۄکھٕ سمندرس منٛز تِتھ کٔنۍ ییران۔ اکھ لہر چھم دۄکھن ہٕنٛز یپٲرۍ یِوان، یہِ چھم ہور لاگان۔ أسۍ وٕچھو، مدِ نظر انو، ییٚلہِ أسۍ پنہٕ ؤتھٕر ترٛاوو نا آبس پٮ۪ٹھ، یہِ چھُنہٕ آبس منٛز پھٹان کینٛہہ، آبس منٛز پھٹہِ نہٕ یہِ، بلکہِ أمِس چھُ ہورٕ یِوان آبٕچ لہرا، یہِ چھُ أمِس یور نِوان لٲیِتھ۔ یورٕ چھَس بیٛاکھ لہر یِوان، یہِ چھَس ہور یِوان لٲیِتھ۔ دَپان، یِتھَے کٔنۍ چھُس یِمن دۄکھٕ سمندرن منٛز ییران، یِتھَے کٔنۍ چھُس دۄکھٕ سمندرس منٛز ییران، یِتھ کٔنۍ یہِ پنہٕ ؤتھٕر اَتھ آبس منٛز ییران چھُ۔ پھٹان تہِ چھُنہٕ کینٛہہ، پھٹان تہِ چھُنہٕ کینٛہہ، مگر اَتھ آبس پٮ۪ٹھ چھُ اورٕ یورٕ یِوان لاینہٕ۔ یِتھَے کٔنۍ چھُس دۄکھٕ سمندرس منٛز اورٕ یورٕ یِوان۔ خۄدایا، یِم پریشٲنیَن منٛز مُبتلا، یِم بلایَن تہٕ پریشٲنیَن منٛز مُبتلا، خۄدایا، شفیعن مے مشکل کشا جناب علی المرتضیٰ۔ سارنٕے ہٕنٛدۍ مُشکِلات کر آسان۔ سارنٕے ہٕنٛدۍ حاجات کر آسان۔ بحقِ بلند اکھ صلوات۔ اللهم صل على محمد وآل محمد. ہدیہ جناب زینب سلام اللہ علیہا۔ مخصوص چھُ أکۍ حاجت مندن التماس دعا۔ تٔمۍ سٕنٛدِ حاجت روٲیی باپتھ، بیٚیہِ سانہِ حاجت روٲیی باپتھ۔ ہدیہ جناب زینب سلام اللہ علیہا، اکھ صلوات۔ اللهم صل على محمد وآل محمد۔ چھِ لیکھان عابدین شاہ۔ بہٕ چھُس منٛزٕ منٛزَے پَران، کیٛازِکہِ وقت چھُم نہٕ، منٛزٕ منٛزَے چھُس پَران۔ بیمارِ کربلا ییٚلہِ زاو، بیمارِ کربلا ییٚلہِ زاو، بیمارِ کربلا۔ سبز۔ أمۍ چھُ ووٚنمُت، ووٚنمُت چھُن، چھےٚ پرٛٮ۪تھ گٲڑۍ کتھا، عبرتا حسرتا، لیکھن آو۔ اما ییٚلہِ کانٛہہ بدُنیا چھُ یِوان، ییٚلہِ کانٛہہ زٮ۪وان چھُ، یہِ چھا عبرت؟ یہِ چھا دٲدۍ کتھ؟ نہ، یہِ چھِنا خوشی۔ ییٚلہِ کانٛہہ زٮ۪وان، یہِ چھِنا خوشی۔ یہِ چھا دٲدۍ کتھ؟ یہِ چھا عبرت کٲنٛسہِ ہُنٛد زیُن؟ مگر یہِ چھُ بیمارِ کربلا۔ مےٚ ووٚن بیمارِ کربلا ییٚلہِ زاوُ، بیمارِ کربلا آو، آو۔ تۄہہِ کیٛازِ ووٚنوٕ؟ مگر ملک چھِ خوشی مناوان، فلکن پٮ۪ٹھ چھِ خوشی، مگر اتھ خانوادس منٛز آسہِ ضروٗر کٲنٛسہِ نتہٕ ووٚنمُت۔ آسہِ کٲنٛسہِ ووٚنمُت۔ کیٛازِ؟ کیٛازِ؟ کربلا ہاوکھ نا یاد۔ پٮ۪ٹھ فلکن ملکن۔ سٲری ٲسۍ توشان۔ ونوانو، ونوانو، حور آسہٕ۔ بلند صلوات۔ اللهم صل على محمد وآل محمد۔ سٲری ٲسۍ توشانو۔ ٲس شٲدۍ پٮ۪ٹھ فلکن، ملکن۔ ییٚلہِ آو بدُنیا امام زین العابدین۔ سٮ۪ٹھاہ ووٚدُو واللہ گوٚژھ ییٚتھی منٛز۔ جناب زہرا کٔرِنو قبوٗل۔ آمین یا اللہ۔ اللہ۔ ملک ٲسۍ توشان، حور آسہٕ ونوان، جنت آو سجاونہٕ، عرش آو سجاونہٕ، کیازِ؟ بدُنیا چھُ آمُت عبادت گزارن ہٕنٛز زیٖنت امام زین العابدین۔ اللهم صل على محمد وآل محمد۔ دپان ملک چھُ معنی کیٛاہ؟ سپُن مُرسا۔ جنتٕکہِ خانے، جنتٕکہِ اللهم صل على محمد وآل۔ جنتٕکۍ خانے، أکسٕے آوازِ منٛز سٲری ؤنِو، سٲری ؤنِو جناب زہرا۔ دپان ملک چھُ معنی کیٛاہ؟ سپان مورس جنتٕچ۔ ملک چھِ سوال کران، خدایا، یہِ جنت کیازِ آو سجاونہٕ؟ مرصع کیازِ آو یہِ کرنہٕ؟ ندا اکھ، ندا اکھ آو حجتِ خدا علی الخانہ، علی الخانہ۔ شاہ حسینس۔ ملکو، خبر چھو نا؟ بدُنیا چھُ آمُت عبادت گزارن ہٕنٛز زینت امام زین العابدین علیہ السلام۔ آو پٮ۪ٹھ زمین زین العباداتن ہُنٛد زبدہ۔ زینت ہا لوٚب آسمان، توے زینت۔ آو پٮ۪ٹھ زمینہِ زین العباد عٲبدن ہُنٛد زُبدٕ۔ توے زینت ہا لوٚب آسمان۔ کیٛاہ کر تُہۍ چھِو تھٔکۍمٕتۍ؟ جناب زہرا کٔرِو یہِ تھکُن۔ آمین۔ ملکو، أسۍ دُنیاہس۔ سٲری ؤنِو نا یہِ ٲٹھن اِمامن ہُنٛد باب۔ أسۍ دُنیاہس ٲٹھن اِمامن ہُنٛد باب آو۔ خداوندِ کریم گۄڈے ونان، أمۍ سٕنٛدِ پتہٕ چھِ ٲٹھ اِمام یِنہٕ وٲلۍ۔ یہِ چھُ ٲٹھن اِمامن ہُنٛد باب، امام زین۔ تیٚلہِ کٔرِو نا بیٚیہِ ٲٹھن اِمامن۔ أسۍ دُنیاہس۔ أسۍ دُنیاہس ٲٹھن اِمامن ہُنٛد باب۔ بوزِ ییٚلہِ مظلوٗمِ کربلا، ییٚلہِ بوٗز امام حسینن زِ مےٚ چھُ فرزندا پروردگارن عطا کوٚرمُت، أمۍ علی ثانی کوٚرُس ناو، تٔمۍ کوٚرُس علی ناو، علی زین العابدین۔ دوٚیِم علی، علی ثانی، دوٚیِم علی، تٔمۍ علی ثانی کوٚرُس ناو۔ ییٚلہِ بوٗز امام حسین علیہ الصلوۃ والسلام زِ مےٚ چھُ فرزند کوٚرمُت پروردگارن عطا، تٔمۍ علی ثانی کوٚرُس ناو۔ بوزِ ییٚلہِ ظلومِ کربلا بوزِ ییٚلہِ مظلوم۔ بوزِ ییٚلہِ مظلومِ بس جزا دِنو فاطمہ زہرا۔ خدایا، شفیع جناب زہرا۔ یہِ سون سمُن پرُن۔ آمین۔ یہِ سون ودُن کرُن۔ آمین۔ سٲنۍ آہُن آلہٕ واتناو پتہٕ تُربتہِ سۭتۍ۔ آمین۔ امام حسین تھٲیزن اَسہِ۔ آمین۔ خدایا، شفیع چھِ بیماری کران۔ آمین۔ واریاہو بیمارو بیمار۔ سارنٕے بیمارن بخش۔ آمین۔ پننہِ دوا خانُک۔ آمین۔ بیٚیہِ ہیٚکہِ بُلند اکھ صلوات۔ اللهم صل على محمد وآل محمد۔ ییٚلہِ وقت کم آسہِ، اَتہِ چھُ پتہٕ اِنسان راوان کتہِ تُل تہٕ کتہِ۔ جناب زہرا کٔرِنۍ یہِ سون سمُن قبوٗل۔ آمین۔ اکھ صلوات پٔرِو۔ اللهم صل على محمد وآل محمد۔ ییٚتہِ زن واریاہ آے دُنیاہس منٛز، پیغمبر آے دُنیاہس منٛز، اولیاء آے، انبیاء آے۔ ہر کٲنٛسہِ کٔر پروردگار سٕنٛز عبادت۔ کٲنٛسہِ أکِس پیوٚو نہٕ ناو زین العابدین۔ مگر اکھ فرد معصومیٖنو منٛزٕ ییٚمِس ونان چھِ زین العابدین۔ ییٚتہِ زن سٲری چھِ زین العابدین، مگر یِم چھِ الگ الگ لقب آمٕتۍ دِنہٕ۔ ییٚتہِ زن سٲری چھِ بہوے امام چھُ امیر المؤمنین، مگر أسۍ ہٮ۪کو نہٕ ؤنِتھ ژوٗرمِس امامس امیر المؤمنین، چھُ مخصوٗص لقب جناب علی۔ نتہٕ چھِ سٲری امام۔ نتہٕ چھِ سٲری امیر المؤمنین، مگر ہٮ۪کو نہٕ ؤنِتھ۔ فقط ہٮ۪کو ؤنِتھ جناب علی المرتضیٰ۔ یِتھَے کٔنۍ سٲری چھِ زین العابدین۔ سون مولا علی اوس راتس منٛز 1000 رکعت ادا کران، مگر ناو پیوٚو زین العابدین، امام زین العابدین۔ تِہنٛز عبادت ییٚلہِ وٕچھو، تِہنٛز نماز ییٚلہِ وٕچھو، پتہٕ ترٛاوو پننٮ۪ن نمازن کُن نظر۔ أسۍ ییٚلہِ مصلحس پٮ۪ٹھ نماز آسو پران، پتہٕ یی زن اتھ مصلحس پٮ۪ٹھ پکہِ لۄکُٹ کیوٚم اکھ۔ نماز ژٹو، گۄڈٕ ژھٕنون یہِ کیوٚم ہٹٲیِتھ۔ مگر دۄہ اکہِ چھُ امام زین العابدین نماز پران مصلحس پٮ۪ٹھ۔ تِہنٛز نماز کیٛاہ ٲس؟ نماز چھُ پران امام زین العابدین علیہ السلام۔ دپان تانۍ آو بوٚڑ ازدہا، ییٚمہِ سٕنٛز أچھ آسہٕ سۄرخ، دند ٲسِس نٮ۪بر۔ بوٚڑ ازدہا آو، أمی روٚٹ پایے نازنیٖن امام زین العابدین علیہ السلام۔ اگر أسۍ لۄکُٹ کیوٚم یی، أسۍ ہٹاوون گۄڈٕ سُہ کیوٚم، پتہٕ پرو نماز۔ مگر امام زین العابدین کیٛاہ کران؟ دپان، أمِس ازدہا سٕنٛدِ دِنہٕ سۭتۍ تہٕ پایے نازنیٖن رٹنہٕ سۭتۍ پیٚیہِ نہٕ کانٛہہ فرق امام زین العابدین سٕنٛدِ نماز۔ تِتھَے کٔنۍ ٲسۍ نماز پران، تِتھَے کٔنۍ ٲسۍ پروردگارس سۭتۍ وابستہٕ، تِتھَے کٔنۍ اوس تِہُنٛد ذہن، تِہُنٛد سورُے جسم، تِہُنٛد روح پروردگارس سۭتۍ منسلک گوٚمُت۔ گویا کہِ خۄدایس سۭتۍ ٲسۍ کتھٕ کران، مگر نمازِ آیہِ نہٕ خلل کِہیٖنۍ۔ امہِ پتہٕ ییٚلہِ نماز سپدٲوٕکھ، یہِ ازدہا تُلُکھ تہٕ لگووُکھ ہُپٲرۍ۔ دپان، غٲبی آو صدا، ترٛیٚیہِ لٹہِ چھِ ہاتفی صدا دِوان، انت زین العابدین، انت زین العابدین، انت زین العابدین۔ اللهم صل على محمد وآل محمد۔ یہِ چھُ زین العابدین۔ یِژھٕے نٮ۪ماز گژھِ أکِس مومنس تہِ آسٕنۍ، یِہے نٮ۪ماز، یِہے رٲبطہٕ گژھِ أکِس مومنس تہِ آسُن، ییٚلہِ سُہ نٮ۪ماز اتھ مُصلحس پٮ۪ٹھ نٮ۪ماز پرِ۔ اگر اسہِ نٮ۪مازِ وِزِ کانٛہہ آلو کرِ، کانٛہہ پوٚژھ یی، دۄکُل باب کرِ، گۄڈٕ ژٹو أسۍ نٮ۪ماز، گژھو گۄڈٕ أمِس۔ مگر امام زین العابدین علیہ السلام، یِہٕنٛز نٮ۪ماز کیٛاہ ٲس؟ یہِ اکھ واقعہ ونہٕ۔ دۄہ اکہِ لوٚگ تتھ گرس نار، یتھ گرس منٛز روزان اوس امام زین العابدین علیہ السلام۔ سٲری اصحاب آے، گرٕ وٲلۍ آے، یِم گٔے پریشان، سٲری درٛاے نٮ۪بر۔ مگر امام زین العابدین چھِ امہِ ساتہٕ نٮ۪ماز پران۔ نٮ۪ماز چھِ پران امام زین العابدین علیہ الصلوۃ والسلام۔ دپان، ییٚلہِ وۄنۍ یہِ نار وار ژھٹہٕ کوٚرُکھ، امہِ پتہٕ گٔے یِم امام سٕنٛدِس خدمتس منٛز، عرض چھِ کران، یا امام، گرس ہے اوس نار لوٚگمُت، سٲری ہے درٛاے نٮ۪بر، أسۍ ہے ٲسۍ آلو آلو دِوان، تۄہہِ کیٛازِ ژٔٹوٕ نہٕ پنٕنۍ نٮ۪ماز؟ امامن وٕچھِو کیٛاہ جواب دوٚپنکھ۔ دوٚپنکھ، یہِ دُنیاہُک نار کیٛاہ کرِ؟ یہِ دُنیاہُک نار کیٛاہ کرِ؟ مےٚ اوس مدِ نظر جہنمُک نار۔ بہٕ کِتھ کٔنۍ ژٹہٕ ہا نٮ۪ماز؟ بہٕ کِتھ کٔنۍ ژٹہٕ ہا نٮ۪ماز یہِ دُنیاہُک نار وٕچھِتھ، ییٚلہِ کہِ زن مےٚ مدِ نظر اوس جہنم؟ یہِ ٲس عبادت۔ توے یہِ عبادت وٕچھِتھ، ییٖتیٛاہ تہِ عبادت گُزار آے یَتھ دُنیاہَس منٛز، عٲبدَن ہُنٛد زُبدٕ، زُبدٕ گوٚو ییٚمہِ ساتہٕ دۄد چھُنہ اَسہِ، دۄد تھاوان پٔتلَس منٛز، اَمہِ پَتہٕ ییٚلہِ اَسہِ گرٛکھ اَنو، اَتھ دۄدَس پٮ۪ٹھ کَنۍ چھِ زٮ۪ل کھسان۔ یہِ زٮ۪ل چھِ اَتھ پٮ۪ٹھ کھسان اَتھ دۄدَس، یِہوٚے گوٚو زُبدہ۔ یعنی ییٖتیٛاہ تہِ عبادت گُزار آے دُنیاہَس منٛز، ییٖتیٛاہ تہِ عبادت گُزار آے دُنیاہَس منٛز، چاہے انبیاء ٲسۍ، اوصیاء ٲسۍ، اولیاء ٲسۍ، پیغمبر ٲسۍ، یِہُنٛد زُبدہ چھُ، یِہِنٛدِ عبادتُک زُبدہ چھُ امام زین العابدین علیہ السلام۔ اللهم صل على محمد وآل محمد۔ ارے بیمار کربلا حضرت امام زین العابدین علیہ السلام بآواز بلند سلام۔ اللهم صل على محمد وآل محمد۔ وۄنۍ صاحب کلام ونان کیٛاہ؟ ییٚلہِ زاو سُہ امام بیٖب شہربانے، سٲری ؤنۍزیو بیٖب شہربانے۔ ییٚلہِ زاو سُہ امام سٲنٛز تہٕ غلام ییٚلہِ زاو سُہ امام سٔمِتھ پانس شہربانے۔ سٲنٛز تہٕ غلام بے اللهم صل على محمد وآل محمد۔ گٔے شاد شاد۔ سٮ۪ٹھاہ شُکرانے، سٮ۪ٹھاہ شُکرانے۔ کرین آزاد سٮ۪ٹھاہ۔ یاد گژھِ تھاوٕنۍ، یہِ بیٖب شہربانو، یہِ ٲس ایران کِس، فارسہٕ کِس بادشاہ سٕنٛز کوٗر۔ ییٚمہِ ساتن یہِ مداین فتح کوٚر، یہِ گوٚو فتح دوٚیمِس خلیفہٕ سٕنٛدِ وقتہٕ۔ مگر بعض مورخیٖن چھِ لیکھان، نسا تمہِ ساتہٕ آیہِ نہٕ یہِ اسیٖر کرنہٕ کینٛہہ۔ امہِ پتہٕ ییٚلہِ ترٛیٚیمِس خلیفہٕ سٕنٛدِ وقتہٕ اتھ مداینس منٛز بیٚیہِ انقلاب ووٚتھ، یِمو کٔر بغاوت بیٚیہِ۔ ییٚلہِ فتح کوٚر، امہِ پتہٕ اوس تتہِ اسلٲمی نظام، مگر یِمو کٔر بیٚیہِ بغاوت ترٛیٚیمِس خلیفہٕ سٕنٛدِ وقتہٕ۔ یہِ چھُ واریاہ طویل موضوع، یہِ ونہٕ نہٕ کینٛہہ۔ ترٛیٚیمِس خلیفہٕ سٕنٛدِ وقتہٕ گٔے اتہِ بغاوت۔ امہِ پتہٕ ییٚمہِ ساتہٕ جنگِ جمل فتح کوٚر مولایہِ کائناتن، امہِ پتہٕ سوٗزُن یہِ لشکر اور مداین۔ امہِ پتہٕ آیہِ یِم بیٚیہِ فتح۔ اسلامن لوٚب بیٚیہِ فتح اتھ مداینس منٛز۔ امے وِزِ آیہِ یِم اسیٖر کرنہٕ۔ مےٚ کیازِ ووٚن، بعض مورخیٖن چھِ ونان، نسا یہِ ہسا آو حضرت دوٚیمِس خلیفہٕ سٕنٛدِ وقتہٕ ہسا آو یِم اسیٖر کرنہٕ۔ یِم آسہٕ زٕ کورِ، أکِس اوس ناو بیٖب شہربان۔ أمِس اوس ناو بیٖب شہربان کینٛہہ، بلکہِ مولاہن ووٚننس پتہٕ، "ژےٚ کیٛاہ چھُے ناو؟" دوٚپنس، "مےٚ چھُ ناو شاہ زنان۔" دوٚپنس، "أزکہِ پٮ۪ٹھ چھُے ژےٚ ناو بیٖب شہربان۔" صلوات۔ اللهم صل على محمد وآل یہِ چھُ طویل موضوع، اور کُن گژھٕ نہٕ کینٛہہ۔ امہِ پتہٕ ییٚمہِ ساتہٕ یِم اسیٖر کٔرِتھ آے مولا سٕنٛدِس خدمتس منٛز، مولاہن کٔر یہِ بیٖب شہربان، أمۍ سُنٛد عقد کوٚرُن پننِس فرزندس امام حسین علیہ السلام۔ مگر یاد گژھِ تھاوُن، ییٚمہِ ساتہٕ یہِ اور آیہِ، أمِس آسہٕ 100 کنیٖز سۭتۍ۔ 100 کنیٖز آسہٕ أمِس بیٖب شہربانس سۭتۍ۔ ییٚمہِ ساتہٕ یہِ اور آیہِ، گۄڈٕنِچے دۄہ چھِ یہِ 50 کنیٖزن اَمے ساتہٕ آزاد۔ اللهم صل على محمد۔ ییٚمہِ ساتہٕ عقد کوٚرہس امام حسین علیہ الصلوۃ والسلام سۭتۍ، أتھۍ شبس منٛز چھِ یہِ 50 کنیٖزن اَمے ساتہٕ آزاد کران۔ اَمہِ پتہٕ روزٕ بیٚیہِ 50 کنیٖز۔ وۄنۍ ییٚلہِ بدُنیا آو امام زین العابدین علیہ السلام، دپان اَمہِ ساتہٕ چھِ یہِ 40 کنیٖزن آزاد کران۔ گٔے شاد شاد، کٔرِن آزاد، سٮ۪ٹھاہ شُکر۔ 40 کنیٖز کرن اَمے ساتہٕ آزاد۔ وۄنۍ روز 10 کنیٖز۔ یِمن 10 کنیٖزن منٛز چھِ أمۍ اکھ کنیٖز، یۄس زن سٮ۪ٹھٕے خوٗبصوٗرت ٲس۔ یہِ چھِ أمۍ ہِبہٕ کٔرمٕژ کٔمِس؟ امام حسین علیہ السلام۔ یہِ ٲس سٮ۪ٹھاہ ٹٲٹھ کنیٖز، یہِ ٲس سٮ۪ٹھاہ خوٗبصوٗرت کنیٖز۔ یہِ ٲس أمۍ ہِبہٕ کٔرمٕژ امام حسین، مولا حسین علیہ السلام۔ ییٚلہِ وۄنۍ أمۍ یِم 40 کنیٖز آزاد کرِ، امام حسین علیہ الصلوۃ والسلام کیٛاہ کرِ؟ عزیز کنیزا روٗز۔ سیوٚدُے ؤنِو یہِ آزاد امام حسین، آزاد امام حسین۔ سۄ کٔر اللهم صل على محمد وآل محمد۔ عزیز کنیز، یہِ ٹٲٹھ کنیز، یۄس نا ہِبہٕ کٔرمٕژ أمۍ، یہِ کٔر آزاد پانے امام حسین۔ مولا حسین کٔر یہِ کنیز آزاد۔ تس نہٕ کانٛہہ قصوٗر، تس نہٕ کانٛہہ قصوٗر۔ نوٗر ترٛاوٕ ترٛاوو، نوٗر ترٛاوٕ ترٛاوو، سۄ جنتٕچ حور۔ ییٖژاہ خوٗبصوٗرت ٲس، گویا کہِ ٲس یہِ جنتٕچ حور۔ ییٚلہِ آزاد کٔر امام حسین، دوٚپنس، گژھ شیٖریٖن، أزکہِ پٮ۪ٹھ چھکھ ژٕ آزاد۔ مگر عزادارو، ییٚلہِ کانٛہہ غۄلام چھُنہ آزاد گژھان، یہِ چھُ أمِس ساروی کھۄتہٕ خوشی ہُنٛد دۄہ آسان۔ یہِ دۄہ چھُ أمِس ساروی کھۄتہٕ خوشی ہُنٛد دۄہ آسان، ییٚمہِ دۄہ یہِ غلام آزاد گژھِ۔ مگر یانۍ أمۍ بوٗز، عزادارو، یانۍ أمۍ بوٗز، بہٕ کٔرٕس مولا حسینن آزاد، سٮ۪ٹھاہ غمگیٖن گٔے، سٮ۪ٹھاہ غمگیٖن گٔے۔ اللہ اکبر۔ تس نہٕ کانٛہہ قصوٗر، جنتٕچ حوٗر۔ یہِ کیٛاہ چھُ عرض کران؟ یہِ چھُ گُلۍ زٕ گٔنڈِتھ آغس عرض کران۔ آغہٕ میانیو، گژھم تلخی تُہنٛز دوٗری۔ یا امام، مےٚ مہٕ کٔرِو آزاد۔ بہٕ چھَس یژھان ہمیشہِ تُہنٛدی غلٲمی منٛز روزُن۔ بہٕ روزٕ ہا ہمیشہِ تُہنٛز غلام۔ گژھم تلخی تُہنٛز سٲری ؤنِو نا سٔمِتھ پانَتھ، یا امام شیٖریٖن چھُم ناو، یا امام۔ بس، بس، جزا دِیِو، جزا دِیِو۔ یا امام، مےٚ مت کٔرۍتو پانس نِش دوٗر۔ بہٕ روزٕ ہا ہمیشہِ، ہمیشہِ روزٕ ہا تُہنٛز غلام۔ گژھم تلخی تُہنٛز دوٗری۔ گژھم سٮ۪ٹھاہ ترٛوٗٹھ یہِ تُہُنٛد دوٗر گژھُن۔ تۄہہِ نِش دوٗر گژھُن۔ آغہٕ میانیو، گژھم تلخی تُہنٛز۔ مگر امام حسین ووٚنُس، شیٖریٖن، شیٖریٖن، مےٚ کٔرٕکھ ژٕ آزاد۔ شیٖریٖن، مےٚ کٔرٕکھ ژٕ آزاد۔ گژھ بساو پنٕنۍ زندگی، گژھ کر پنٕنۍ زندگی بسر۔ مگر شیٖریٖن چھِ عرض کران، آغہٕ میانہِ، بہٕ گژھے آزاد، آزاد گژھے بہٕ، مگر میون چھُ شرط۔ میون چھُ شرط، آغہٕ میانہِ۔ آغہٕ میانہِ، میون چھُ شرط۔ شیٖریٖن، کیٛاہ شرط چھُ؟ شیٖریٖن، کیٛاہ شرط چھُ؟ شیٖریٖن چھُ عرض کران، آغہٕ میانہِ، آغہٕ میانہِ، شرط چھُ یہِ زِ تُہۍ یِیِو میون گرٕ مہمان۔ تُہۍ یِیِو میون گرٕ مہمان بٔنِتھ۔ امام حسین چھُ ہنا سونٛچان، ہنا چھُ سونٛچان۔ اَمہِ پتہٕ تُجِن نظر تھوٚد، دوٚپنَس، شیٖریٖن، شیٖریٖن گژھ، حسین چھُے وعدٕ کران، بہٕ آسہٕ چون مہمان۔ آغہٕ میانہِ، نہ، بیٛاکھ شرط چھُ، بیٛاکھ شرط چھُ۔ شیٖریٖن، وۄنۍ کیٛاہ شرط چھُ؟ آغہٕ میانہِ، ییٚلہِ مےٚ مہمان بٔنِو، ییٚلہِ مےٚ مہمان بٔنِو، تُہۍ أنۍزیوکھ سٲری پنٕنۍ شہزادٕ، سٲری پنُن عیال أنۍزیون میون مہمان۔ تُہۍ یِیِو نہٕ کُنسٕے زٔنِس مہمان، بلکہِ عیال ہٮ۪تھ یِیِو مہمان۔ زینب أنِوُن، یِم نو مولوٗد زین العابدین أنِوُن، سٲری أنۍزیوکھ میون مہمان۔ امام حسین سوٗنٛچ اَمہِ پتہٕ، دوٚپنَس، گژھ شیٖریٖن، شیٖریٖن گژھ۔ وعدٕ چھُے حسین کران، حسین آسہِ چون مہمان۔ یہِ چھُ وعدٕ کران امام حسین۔ شیٖریٖن، گژھ، حسین سُنٛد وعدٕ چھُے، حسین بنہِ چون مہمان۔ وۄنۍ بوٗزِو جملہٕ۔ شیٖریٖن، مگر ژٕ تھاو اکھ کتھ یاد، ژٕ تھاو اکھ کتھ یاد، أسۍ آسو چٲنۍ مہمان، مگر یُتھ نہٕ یہِ بنہِ، بہٕ آسہٕ چون مہمان، ژٕ آسکھ نہٕ پرٛزناوٲنی۔ یُتھ نہٕ یہِ بنہِ، بہٕ آسہٕ چون مہمان، ژٕ آسکھ نہٕ پرٛزناوٲنی۔ چھُ یہِ میون رۄخصتھس۔ جانے۔ چانہِ اَتھٕ خدمتھا سٮ۪ٹھاہ۔ ژٕ کَرَکھ واریاہ خدمت سٲنۍ، گژھ۔ حسین سُنٛد چھُے رۄخصت، مگر یہِ تہِ چھُے وعدٕ، ژٕ کَرَکھ حسین سٕنٛز خدمت۔ ژےٚ آسی حسین مہمان، ژےٚ آسی حسین آل و عیال ہٮ۪تھ۔ شیٖرِن سُہ تہِ بَنہِ اکھ دۄہ۔ یتھ جملس پٮ۪ٹھ اکھ ودنٕچ آواز۔ سُہ تہِ بنہِ اکھ دۄہ مہمانے، مہمانے۔ آسو خامہٕ خواہ أسۍ شاید کوٚرُن تۄہہِ غور۔ آسو خامہٕ خواہ۔ آسو خامہٕ خواہ أسۍ چٲنۍ مہمان۔ آسو خامہٕ خواہ أسۍ چٲنۍ۔ اَدٕ درٛاے ہٮ۪تھ سُہ وعدٕ تَمہِ خانوادٕ۔ کٔرٕس مہربٲنی سٮ۪ٹھاہ بیٖبی شہربانہٕ۔ وعدٕ روٚٹ نا امام حسینس نِش۔ امام حسین کوٚرنس نا وعدٕ۔ دوٚپنس، شیٖری، بہٕ کرے اتھ وعدس وفا، بہٕ واتے چون گرٕ مہمان بٔنِتھ۔ امہِ پتہٕ کوٚر امام حسینن اعلان، یِمن بنی ہاشمس منٛز ییٖژاہ تہِ زنان آسہٕ، یِمن آو اعلان کرنہٕ، ہے، تُہنٛز ٹٲٹھ کنیز شیٖریٖن چھِ آز رۄخصت، تٔمِس چھُ گرٕ گژھُن۔ سۄ کٔر آزاد امام حسین۔ اگرے کٲنٛسہِ کینٛہہ تحفہٕ چھُ، ؤلِو أنِو، دِیِو شیٖریٖنس تحفہٕ۔ یِم آسہٕ زنانہٕ مستورات کم؟ بنی ہاشم۔ دپان ہر کانٛہہ چھُ پننہِ استطاعت مُطٲبِق یہِ تحفہٕ انان، تحفہٕ انان، کران شیٖریٖن برونٛہہ کَنہِ پیش۔ مگر علامہ سید ظفر حسن نقوی چھُ ونان، دپان، ییٚلہِ ہسا یِم بیٖبہٕ آسہٕ تحفہٕ ہٮ۪تھ یِوان، ہر کانٛہہ بیٖب اوس اکھ اکھ ژادر سۭتۍ انان۔ یقیناً یہِ چھُ مُصیٖبتُک جملہٕ۔ ہاے، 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 ہاے۔ ہر کانٛہہ بیٖب اوس یِوان۔ یہِ ٲس تحفہٕ اَنان، مگر سۭتۍ ٲس اکھ اکھ ژادر تہِ اَنان۔ کیٛاہے کال گوٚو، ژادرن ہُنٛد ڈیر گوٚو جمع۔ شیٖریٖن چھِ عرض کران، "آگہٕ میانہِ، ییٖژہن ژادرن کیٛاہ کرٕ؟ ییٖژہن ژادرن کیٛاہ کرٕ؟" امام حسین کٔرنس فرمٲیش، "شیٖریٖن، یِم ژادرٕ نہِ پانس سۭتۍ، دۄہا اکھ بنہِ یِم ژادرٕ یِوان۔" یہِ دُنیا بے وفا چھُ میانہِ نہ، نہ، وُنہِ چھُم ضروٗرت، وُنہِ چھَنہٕ خاص۔ اَدٕ گٔے نیران، اَدٕ گٔے۔ لیکھن آو وٲژ اَس کلام۔ یِہوٚے لیکھن آو۔ دپان أمِس سا کوٚرُکھ، یہِ ہسا وٲژ عسقلان شہرس منٛز۔ اتہِ اوس بادشاہ۔ دپان ییٚلہِ أمِس بادشاہس یہِ شیٖریٖن ییٚلہِ أمۍ وٕچھ، دپان أمۍ دوٚپ، أمۍ سوٗز پیغام، خواستگٲری ہُنٛد پیغام، نکاحُک پیغام۔ مگر دپان یہِ بادشاہ اوس، یہِ ہسا اوس نہٕ توحیٖد پرست کینٛہہ، أمۍ اوس نہٕ دیٖن اسلام قبوٗل کوٚرمُت۔ شیٖریٖنن سوٗزُس پیغام واپس، تیٖتِس کالس کرٕ نہٕ بہٕ ژےٚ سۭتۍ نکاح، ییٖتِس کالس نہٕ ژٕ اسلام قبوٗل کرکھ۔ اللہ۔ وٕچھِو، غلام کِتھۍ چھِ آسان۔ تَوَے اوس نا دستوٗر اَتھ گَرَس منٛز، امام زین العابدینس ٲسۍ 100 غلام تہٕ 60 کنیز۔ کَمہِ باپتھ؟ خدمت کرنہٕ باپتھ؟ نہ، امام اوس سٲرٕے کٲم پنٕنۍ پانے کران۔ ہر کانٛہہ کٲم اوس پانے کران۔ 60 غلام، 60 کنیز کَمہِ باپتھ آسہٕ؟ 100 غلام کَمہِ باپتھ ٲسۍ؟ یِمن اوس دستوٗر، یِم ٲسۍ غلامن مٔلۍ ہٮ۪وان، اَمہِ پتہٕ تربیت کران، قرآنٕچ تہٕ احادیثن ہٕنٛز تربیت کران۔ اَمہِ پتہٕ اوس کُنہِ دۄہ امام ونان، "تُل سا تریشہِ گِلاسا اکھ چاناو۔" یہِ غلام اوس یِوان تریشہِ گِلاس ہٮ۪تھ، اتھ عوض اوس امام أمِس رِہا کران۔ کمہِ باپتھ؟ تریشہِ گِلاس عوض اوسُس رِہا کران۔ یہِ اوس دستوٗر امہِ گرُک۔ وۄنۍ ییٚلہِ یہِ رِہا اوس گژھان، اورٕ ییٚلہِ یِوان اوس، یہِ اوس آسان غلام۔ وۄنۍ ییٚلہِ یہِ رِہا اوس گژھان، یہِ اوس نہٕ غلام بٔنِتھ رِہا گژھان کینٛہہ، بلکہِ یہِ اوس مُبلِغِ دیٖن بٔنِتھ نیران۔ قٲری قرآن بٔنِتھ اوس نیران، مُبلِغِ دیٖن بٔنِتھ، عٲلِم بٔنِتھ اوس نیران، اورٕ اوس غلام آسان۔ یہِ اوس دستوٗر۔ وۄنۍ یُس یہِ کنیز چھےٚ، یۄس یہِ کنیز چھےٚ، ییٚلہِ یہِ گٔے اتھ شہرِ عسقلانس منٛز، أمۍ سوٗز پیغام، أمِس بادشاہن سوٗز پیغام أمِس کنیزِ، امام حسینہِ کنیزِ۔ دوٚپنس، "بہٕ کرے چون یہِ قبوٗل، یہِ نکاحُک پیغام کرے قبوٗل، مگر ژٕ چھُکھ غٲر مُسلمان، ژٕ چھُکھ نہٕ مُسلمان۔ ییٖتِس کالس نہٕ ژٕ اسلام قبوٗل کرکھ، تیٖتِس کالس نہٕ۔" دپان، أمۍ بادشاہن کوٚر اَمے ساتہٕ دیٖنِ اسلام قبوٗل۔ وۄنۍ اَمہِ ساتہٕ اوس دستوٗر، یہِ بادشاہس دیٖن آسہِ، تی آسہِ رعایت۔ مگر ییٚلہِ بادشاہٕے مُسلمان بنیو، یُس باقٕے یہِ سٲرٕے سلطنت، یِم تہِ بنے مُسلمان۔ گوٚو اکھ کنیز، اکھ غلام، امام حسینہِ گرٕ منٛز درٛامٕژ، یِہوٚے چھِ پوٗرٕ شہرس تبدیٖل کران، پوٗرٕ شہرس چھِ مُسلمان بناوان۔ اکھ کنیز۔ مگر وعدٕ چھُس نا کوٚرمُت آگن، عزادارو، شاید یِم یُتُے پرنہٕ۔ یہِ چھُ واریاہ طویٖل قصہٕ، اتھ گژھِ آسُن وقتا۔ وعدٕ چھُس نا امام حسینن کوٚرمُت۔ دوٚپنس، "شیٖری، دۄہا اکھ بنہِ، بہٕ آسے چون مہمان۔" ییٚتہِ کہِ زن دۄہ گٔے گُزران، دۄہ گٔے ہفتن منٛز تبدیٖل، ہفتہٕ گٔے رٮ۪تن منٛز تبدیٖل، رٮ۪تھ گٔے ؤرین منٛز تبدیٖل، عزادارو۔ ییٚتہِ کہِ زن گٔے گژھان گژھان گٔے 24 ؤری۔ 24 ؤری ییٚلہِ گٔے، دۄہ کھۄتہٕ دۄہ چھُ أمِس آگہٕ سُنٛد لول ہُران، آگس امام سُنٛد لول ہُران۔ یہِ چھِ تَتھ وَتہِ پٮ۪ٹھ نیران، یۄس وَتھ مدیٖنہٕ کُن چھِ گژھان۔ آے وَنان، سۄ وَتہِ پٮ۪ٹھ پیاران چھَسَے آگہٕ۔ عزادارو، 24 ؤری گٔے۔ یہِ شیٖن، أمِس چھُنہٕ پَنُن آگہٕ یِوان۔ أمِس چھُنہٕ پَنُن آگہٕ یِوان۔ اَدٕ ٲس راتھ دۄہ ودان، اَدٕ ٲس راتھ ٲس راتھ دۄہ۔ کس شوق سُہ گٔے امام حسین زیارت۔ ؤلِو عزادارو، اکھ اکھ نٲر تُلو۔ یہِ ٲس اتھ وتہِ پٮ۪ٹھ نیران۔ اَمہِ پتہٕ ٲس صدا دِوان مدیٖنہٕ کُن۔ شاہ حسینُن بُتھ مےٚ ہاوو خۄدایے۔ کس کس شوق سُہ کرِ ہا زیارت؟ کس کس شوق سُہ وٕچھِ ہا آقا سُنٛد مرقد، سُہ وٕچھِ ہا حضرت عباس سٕنٛز زیارت۔ خدایا، خدایا، شفیع چھی مظلوم کربلا۔ اَسہِ کر زیارت امام حسین نصیب۔ زیارت شام کر نصیب۔ جنگِ ظٲلمس منٛز چھِ ہٮ۪نہٕ آمٕتۍ شفیع المے، ژوٗرِم امام، امام زین العابدین۔ خدایا، یِم اسیٖر قٲد خانن منٛز آمٕتۍ بنٛد کرنہٕ، رِہا، تِمن کر رِہٲیی ہُنٛد اسباب مُہیا۔ تِم کر قٲد خانو منٛز رِہا۔ خدایا، شفیع چھے جناب زینب سلام اللہ علیہا۔ خدایا، خدایا، یِم حاجت مند تِمن کر حاجت روا۔ بس عزادارو۔ ادوس۔ یِتھ کٔنۍ اَسہِ گُمان دِلس منٛز، یِتھ کٔنۍ اَسہِ ارمان، أسۍ تہِ کرہو امام حسین زیارت۔ یِتھَے کٔنۍ۔ یا حسین، یا حسین، یا حسین۔ پتھر بِہِو، پتھر بِہِو آزاد۔ مےٚ لول چھُم آمُت آگ میانیو۔ اَکہِ لَٹہِ کھٲوِکھ بہٕ ہسا واتنٕے وٕچھان۔ مقصدس چھُ واتُن۔ مےٚ چھُ مقصدس واتُن۔ مگر نیش آو مصنفس۔ مےٚ چھُ نا خاک، نیش آو مصنفس۔ خدایہِ۔ بس، بس۔ ہاے ہاے، أتھۍ شانس شوٗبہِ ہا تٲجیانہٕ شُمرونہٕ۔ شوٗبہِ ہا معمارِ کربلا۔ ہاے۔ اے شُمرُن تٲجیانہٕ۔ ہاے۔ اے کیٛاہ کوٚر شُمرن؟ ہاے۔ کیٛاہ کوٚر شُمرن؟ سُے کوٚڑ نہٕ خیمہٕ منٛزٕ برملا۔ گریبان رٔٹِتھ ژٔٹِتھ گرے۔ تِم حوٗرۍ کۄنہٕ درٛاے جنتہٕ منٛز؟ تِم حوٗرۍ کۄنہٕ درٛاے؟ تِم ملک کۄنہٕ آے؟ یا تِم ملک کۄنہٕ آے؟ ییٚلہِ معمارِ کربلا، معمارِ کربلا خیمس منٛز اوس، بوٗزِم امام محمد باقر علیہ السلام، یہِ چھُ فرماوان، دوٚپہس، یا امام، یا امام، کُس مصیبت ہا، کُس ظُلما چھُ یُس نہٕ تۄہہِ مٔشِتھ گژھِ؟ امام محمد باقر وَنان، دَپان، ظُلم چھُ واریاہ، ظُلمن چھُنہٕ انتہا، مگر اکھ ظُلما چھُ یُس نہٕ مےٚ زانٛہہ مَشہِ۔ دوٚپُس، کُس ظُلم؟ دوٚپُس، میون باب اوس خیمس منٛز نٮ۪ماز۔ نوازش آواز آیہِ دیٖزِ آزاد۔ نوازش آواز آیہِ دیٖزِ۔ میون باب امام زین العابدین اوس خیمس منٛز نٮ۪ماز پران۔ شُمر آو، شُمر آو، أمۍ لوٚم جاے نٮ۪مازِ۔ میون باب پیوٚو بُتھِ کِنۍ پتھر۔ معمارِ کربلا پیوٚو بُتھِ کِنۍ پتھر۔ یتیٖمس چھُنہ دستار گنڈان، مگر میٲنِس بابس نیوٗکھ عمامہٕ زنہِ پٮ۪ٹھٕ۔ میٲنِس بابس نیوٗکھ دستار۔ اَمہِ پتہٕ ترٛٲوہس گریبانس تھپھ۔ اَمہِ پتہٕ ترٛٲوہس گریبانس تھپھ۔ شُمرن کٔر گریبانس تھپھ۔ کوٚڑُن برملا اَمہِ خیمہٕ منٛز۔ اَمہِ پتہٕ چھُ تٲجیان لایان۔ مگر یقیٖن چھُم کُس بٮ۪مارا چھُ مجلِس منٛز۔ ودان، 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 عزادارو۔ ییٚلہِ جناب زینب روٚٹ پیالہٕ مَتہِ۔ یِم تٲجیان چھِ پانس رٹان، پانس چھِ رٹان۔ کیٛاہ چھَس وَنان؟ شُمرو متو دِتس مال، متو دِتس مال۔ بیمارِ ہُنٛد دوا۔ پتھر بِہِو۔ واگبن پوٗرِس منٛز چھُنہٕ جوان بیٚہوان۔ چھِ نیرنٕے قانوٗن حُکم یِوان۔ یُس رَز کٔرِتھ کوٚرُکھ، یُس نوٚرمُت تہٕ بوٚڑ ووٚن کوٚرُکھ، تٔمِس بٮ۪مارَس بخش شفا۔ پتھر بِہِو، پتھر بِہِو۔ پتھر بِہِو، مےٚ چھُ زٕ۔ وَن حظ بیٚیہِ اَکہِ لَٹہِ۔ یہِ بٮ۪مار چھُ آشوٗرا۔ ہے، بٮ۪مارَس چھا مار دِوان؟ ہے، بٮ۪مار ہا کوٚرُکھ حلقس رَز کٔرِتھ۔ کھۄرن اور وَتو دِتُس۔ أمِس ہوو چھُ بٮ۪مار۔ واریاہو بٮ۪مارو چھُ۔ خدایا، شفیع مےٚ کر بٮ۪مار۔ شفیع مےٚ ارسر بٮ۪مارِ کر۔ خدایا، سارنٕے بٮ۪مارن بخش شفا۔ واگبن پوٗرِس منٛز چھُ بٮ۪مار۔ حسن آبادس منٛز چھُ بٮ۪مار۔ اے، کۭتیاہ بٮ۪مار چھِ۔ کۭتیاہ بٮ۪مار چھِ آز، خدایا۔ آز منٛگو یِمن بٮ۪مارن شفا۔ خدا تُلِو پنٕنۍ اَتھٕ۔ خدایا، پرٛٮ۪تھ بٮ۪مارس بخش شفا۔ ییٚتہِ ژےٚ مجلِس تھاوٕ، مطمئن گوس، مگر یہِ کُس چھُنہ وَنُن؟ یہِ کُس چھُ وَنُن؟ واریاہ گژھن ناراض اگر نہٕ وَنُن۔ یہِ چھُ وَنُن۔ دَپان، أتھۍ حالس منٛز بٮ۪مارِ کربلا کوٚڑُکھ، حلقس چھِ زنجیٖر کٔرِتھ، کُلٮ۪ن چھِ ریسمان کٔرِتھ، بیٖبن چھِ ریسمان کٔرِتھ، مگر کِتھ کٔنۍ، کِتھ کٔنۍ عزادارو؟ بیٖبن چھِ نیزٕ پتھ کُن گٔنڈِتھ، یِمے کجکھ شام کُن۔ مگر شامس تہٕ کوفس درمیان چھُ اکھ شہر، یتھ ونان چھِ عسقلان۔ اتھ چھُ ناو عسقلان۔ یعنی یہِ قٲفلہٕ، مظلوٗم قٲفلہٕ، اتھ جایہِ ووت۔ وۄنۍ چھِ یہِ وَتھ گژھان عسقلان کُن، سیوٚدُے وَتھ چھِ گژھان شام کُن۔ دَپان یہِ قٲفلہٕ رُکیو۔ برونٛہہ برونٛہہ چھُ نیزٕ، نیزن پٮ۪ٹھ چھِ سر۔ پتہٕ پتہٕ چھُ اسیٖر رَز کٔرِتھ۔ دَپان یِم نیزٕ رُکے پانے۔ نیزٕ رُکے۔ سرو گوٚنٛڈ قطار۔ یِم رُکے أکسٕے جایہِ، یِم چھِنہٕ اَمہِ برونٛٹھ پَکان کِہیٖنۍ۔ یہِ چھُ سُہ معجزٕ اِمام حُسین ہاوان، یہِ معجزٕ سٲری مُشٲہِدٕ کَران۔ دَپان، شُمُر گوٚو، أمۍ روٚٹ بٮ۪مارِ کربلاہَس گریبان۔ دوٚپنَس، مےٚ وَن، بابہٕ کیٛازِ چھُے نہٕ ییٚمہِ برونٛٹھ پَکان؟ بابہٕ کیٛازِ چھُے نہٕ پَکان؟ اِمام حُسین کیٛازِ چھُنہٕ پَکان؟ دوٚپنَس، شُمرا، مےٚ وَنَکھ نا یَتھ شہرَس کیٛاہ ناو؟ دوٚپنَس، یَتھ شہرَس چھِ وَنان عسقلان۔ دوٚپنَس، میون بابہٕ پَکی نہٕ۔ دوٚپنَس، تُہۍ دِیِو وَدنٕچ آواز۔ تُہۍ ؤنِو بَڑِ بَڑِ، بہٕ وَنہٕ پانَے۔ تُہۍ ؤنِو، بہٕ وَنہٕ۔ ہَوایہِ کٔر سرن گرٛاے۔ اَتھ چھُ وعدٕ کوٚرمُت اِمام حُسینن۔ یا سٲنۍ بابن حظ چھُ وعدٕ کوٚرمُت أکِس کٔنِس۔ یہِ نہ حظ پَکہِ نہٕ اَمہِ برونٛٹھ۔ ییٚتہِ حظ چھُ وعدٕ کوٚرمُت اِمام حُسینن۔ ہے، وٕچھِو مہمان کِتھ کٔنۍ چھُ بَنان۔ ہے، مہمان چھا یِتھی آسان؟ مہمان چھا یِتھی آسان؟ ہے، زمانہ وَن سا پَتہٕ پٮ۪ٹھ، پَتہٕ پٮ۪ٹھ وَن بیٚیہِ، بیٚیہِ وَن پَتہٕ پٮ۪ٹھ۔ وۄنۍ کیٛاہ کرو؟ وۄنۍ کِتھ کٔنۍ پکہِ سر؟ وۄنۍ برونٛٹھ چھُنہٕ پکٲنی۔ دوٚپُس، دوٚپنس، یہِ چھُ بابہٕ میون بُلند پاے۔ حجتِ خدا۔ پکہِ پانے سر ترٲیِو یَلہٕ یہِ پاے۔ مقصدس ووتُس بس۔ مقصدس ووتُس۔ تُہۍ دیٖزیو بدلٕچ آواز۔ سرن ترٛووُکھ اختیار یَلہٕ۔ نیزٕ دارن ترٛوو اختیار یَلہٕ۔ دپان سر چھِ برونٛٹھ برونٛٹھ پکان۔ سرِ امام حسین چھُ برونٛٹھ برونٛٹھ پکان۔ یہِ شیٖرِنۍ چھِ أکِس تھدِس قلعس پٮ۪ٹھ روزان۔ سرِ امام حسین چھُ برونٛٹھ برونٛٹھ پکان۔ دپان پتہٕ پتہٕ چھُ سرن ہُنٛد قطار۔ پتہٕ پتہٕ چھُ علی اکبرُن سر۔ پتہٕ پتہٕ چھُ حضرت عباس سُنٛد سر۔ پتہٕ پتہٕ چھُ اہلِ قاسمُن سر۔ کیٛازِ وعدٕ چھُنا اہلِ عیال ہٮ۪تھ۔ یا وعدٕ تھٲیِو یاد۔ وعدٕ چھُ عیال ہٮ۪تھ۔ عیال ہٮ۪تھ یی امام حسین۔ یی چھُ وعدٕ۔ عیال ہٮ۪تھ یی امام حسین۔ پتہٕ پتہٕ چھُ سرِ حضرت عباس۔ پتہٕ پتہٕ چھُ علی اکبر۔ پتہٕ پتہٕ چھُ لۄکُٹ لۄکُٹ پوش ہیوٗ سر، سرِ علی اصغر۔ اَمہِ پتہٕ ییٚلہِ یِم سر پتہٕ پتہٕ گٔے، اَمہِ پتہٕ گوٚو پتہٕ پتہٕ یِمن بیمارِ کربلا۔ غرض کٔرِتھ بیمارِ کربلا۔ یہِ سر ما رُکیو اَتھ قلعس نِش؟ أمۍ ما دیُت صدا، یہِ چھُم پانے ووٚنمُت۔ معٲفی چھُس منٛگان جناب زہراہس۔ أمۍ ما دیُت صدا؟ دوٚپنس، بیٖبی اوے، نٮ۪بر نیر بیٖبی اوے۔ مےٚ اوسُے نا وعدٕ کوٚرمُت؟ وعدٕ اوس مےٚ نا کوٚرمُت؟ وَلہٕ، بہٕ چھُسے حسین۔ کوٚرمَے وعدس وفا، کوٚرمَے وعدس وفا۔ یِتھ کٔنۍ نا کینٛہہ وَنان، وَنان نا، وعدس ہا کوٚر وفا امام حسین۔ کوٚرمَے وعدس۔ مگر وفا چھُ زِندس کران، وفا چھُ زِندس کران۔ مگر یہِ کیُتھ وفا کوٚر حسینن؟ یہِ کیُتھ وفا کوٚر حسینن؟ مٔرِتھ تہِ چھا وفا کران کانٛہہ؟ بیٖبی اوے کوٚرمَے وعدٕ۔ سیٖنہٕ وٲیِتھ چھِ ژٹان آوُم یوٚتام میون سر۔ وَن سا بیٚیہِ۔ نہ، نہ، اَمہِ کھۄتہٕ۔ ہے، وَن سا بیٚیہِ۔ کوٚر وۄنۍ وعدٕ۔ شیٖریٖن ٲس اَمہِ ساتہٕ شۄنٛگِتھ۔ یہِ اوس رٲژ ہُنٛد وقت۔ مگر شیٖریٖن چھِ خواب وٕچھان۔ خواب چھِ وٕچھان، آگہٕ چھُ آمُت، آگہٕ چھُ آمُت، مہمان بٔنِتھ اہل و عیال ہٮ۪تھ۔ دَپان، جلدی گٔے ہُشار، پَنُن یہِ شوہر تہِ کوٚرُن ہُشار۔ دوٚپنَس، وۄتھ سا، مےٚ وٕچھُے خواب، شاید چھُ آگہٕ آمُت۔ ژٕ دِ نظر، ژٕ دِ نظر۔ ییٚلہِ شیٖریٖن نٮ۪بر درٛاے، شیٖریٖن تُلہٕ منٛز نٮ۪بر درٛاے، اَتہِ کیٛاہ وٕچھُن؟ اَتہِ وٕچھُن طوٗفان، اَتہِ وٕچھُن نیزن پٮ۪ٹھ چھِ سر آویزان، اَتہِ وٕچھُن سرن پتہٕ پتہٕ چھِ اسیٖر گٔمٕژ بیٖبہٕ۔ اَتہِ وٕچھُن یِمن بیٖبن منٛز، یِمن اسیٖرن منٛز چھُ اکھ بٮ۪مار۔ أمِس ما خبر یہِ چھُ بٮ۪مارِ کربلا۔ أمِس ما خبر أمِس سٕنٛدے سۭتۍ گٔیَس آزاد۔ اَتہِ وٕچھُن بیٖبن منٛز چھُ اکھ بٮ۪مار۔ عزادارو، شیٖریٖن چھِ سوال کران۔ نایزٕ دارن پرٛژھان اوس یِہوے پرٛژھان۔ سوال کوٚرُن نایزٕ دارن۔ ہاے ہاے، یہِ فوج کوٚت گژھان؟ ہاے ہاے۔ یِمن نایزٕ دارن چھِ سوال کران۔ مےٚ ؤنۍ تو، یہِ فوج کوٚت گژھان؟ یہِ کتھ خانس کوٚروٕ وُجٲری؟ یہِ کُس خانہٕ کوٚروٕ برباد؟ نایزٕ دارن اوس یِہوے پرٛژھان۔ ہاے ہاے، یہِ فوج کوٚت گژھان؟ ؤنِو یہِ طوٗفانو، یہِ کتھ شہرس کوٚروٕ مارن؟ ہاے ہاے ہاے، یِم کم مارن أمِس ما چھِ خبر یِم کم چھِ؟ ہسا یِم کم آیہِ مارنہٕ؟ یِم کم سرن پٮ۪ٹھ نیزٕ؟ یِم پوش چھِ نیزٕ کم سرن پٮ۪ٹھ؟ اتھ نیزن پٮ۪ٹھ کم یِم سر؟ یِم پوش کم گٔمٕتۍ برٕ؟ یِم کہنٛدِ گُلزار گٔمٕتۍ برٕ؟ وۄنۍ پتہٕ گٔے برونٛٹھ، اتہِ وٕچھُن اکھ نیزا، اتھ نیزس پٮ۪ٹھ وٕچھُن لۄکُٹ شیٖر خار۔ شیٖر خار، لۄکُٹ شیٖر خار بچہِ۔ لۄکُٹ شیٖر خار بچہِ۔ دوٚپُن، یہِ کس پتہٕ روزِ مول گوٚمُت؟ ما اوس سرِ علی اصغر؟ یہِ کس پتہٕ ماجہِ واو گوٚمُت؟ دوٚپنکھ، نیزن پٮ۪ٹھ تابانو، یِم سر چھِ مےٚ ؤنۍ تو، یِمے سر نیزن پٮ۪ٹھ تابان چھُ، اگرے بٔڑۍ خطا کرن، مےٚ ؤنۍ تو، ییٚمِس موسمس کُس خطا آسہِ؟ کیٛاہ خطا؟ ہاے ہاے، یِمن کیٛاہ چھُ خطا؟ بس، مٲرۍ کربلا میدانو۔ دوٚپہس، وۄنۍ تھاوُن سٲری تعظیٖم۔ مور